تو کن یہ کہاں چھونو خدا یو ہتو یہ چھو واو کن کیا بلائی تی کیا آگو پیروزا میں بچائی و پیروزا میانی و واو تی پانسی سیت تو وچ ون کن کے چھوک نوش لگمت بلائی نو لگیا ونجت سات سال ہون پاتا سا شکس لدین میں بچائی تو میانی وین واو گلن نو یچا کام کا گرائی تو اچ چون تو یم گوپن گوپن چون تو باقی یو چھو سال نو یہ نما لانگ ونگ پیکتا اس میں ہیکن تو گانا تو گائن خیریا تو یم گوپن چانتا گان باقی یو چھو سہل خدایا رحم خدایا سہل خدایا سہل میانی خدا میں گری کیسے نپر چھالن تم آسن دپن سگے مسرانن ست سچ اوڑ بھیا پر مار گچ میانی خدایا ون کرز سہل یہ چھا واو کی نچ بیئی کیا ہت چھنا یہ ڈال نن ون یتن یتن چھ کان گھر والا ور والا تہ کہن توتن گچھا تمس نش ونے کان جان پہا کلا آسیا یتن تتن بیم ہاو ژ نظر امس رمضان کاکنہ وار کن ام سن پریچ گوڑ زمینس تل واتن پہ اد ہور کھسن خدایا سہل کرز مے باسن بنیر ونکن گرے تم گرکی آسن مے مطابق ونکن سوچن ہائے میانہ خدایا اوہ اوہ خدایا سہل خدایا سہل نو پیرو صاحب نو یم کت چھم گھرک بات نو ونے اوس سہل نو یہ گاو نبر کن بوت ہیت نو لگیا بلائے کیا یت ون یہ نو پیٹ کل ول پیس تو پتہ اوس سہل ہت نا چھ بنان نبر نیرن مے باسان ڈونٹ تہ لوگن ثھ نا کام چن چھتر اس چان ہون یہ گان یہ گاو نو باروس کیا چھ کول وول پیٹھ وسمت آس پتہ ہیکن نو ڈیڈی جی کرن کم کت چھ ونکن چھ پان بچاونس تہ خطر ترٹ وچھو یمن گپنن آ یل انسان بچن گپن بنین نو مے حس خاندارن گمس مژرانگن کیتھا اوسس کرن رت والہ مز دپن اس ہاک چھ منن بی کیتھا مژرانگن چھ منن کیتھا نو چھ سوچ پان اچھ آس بچار تہ ڈالس مز ختم گمس چھکن وچھنے رود چھ ددستے وسن ہت چھ ممی جی چت نبر کن سس دپان بھس برسات کی رانی یہ پائے یل وت ترٹ وت یت ون دپان ون گھس اپور تن ترن سہ گئی جامس مز پھست سہلاب تہ دتن اکنت دارت سہ ہمساین ہند نو ٹھہر کرنس تھوڑا دور ہیو ادہ ژانو کم گپن نو وت ترٹ وت گپن گپنو بنن بیے بیتا اندر کن اوہ مگر ٹاس کے چھس دن در تو یمنو وٹ وڑوک ضرورت رحمن پاشی نو ژت دار کن نظر نو اوڑ پاشی وڑو زن جہاز چھ پکن خدایا سہل خدایا سہل و کیا با گھس نا اس تہ یہ کچ پہم پیٹھ یت لکڑ یت پاشس و کیا با گھس نا یہ تہ دین تھود وتن ات کیا با گھسو کھسار یت رودس مز ات چھ لگیا ونت سلیب آسیا ترم دو ترمس دس رب سلیب دارت یت کت چھ لگیا ون سیمٹ تہ پتہ کر آسیا ہو ون نا گھس پتہ اندر وسن رود خدایو گھس مس سہل کر نو ژن نظر اوڑ کتہ فیس بکس دن نظر ژ وچ ات کچا کیا ون ڈونٹ چھ لوگمت بی کچا جائے چھ پیمچ وس کل کتہ چھ پھیمت خدایو گھس مس سہل کر او یہ ڈیڈی جی یہ اسہ انسان وی غلطی کرمچ یہ تم کچھ سزا آسان یہ گئی جھلک ژ وچ تیتس کالس نا اس خدائے کنس یاد وچ نبر کن دن نظر کریکہ کیا ساری دن خدایا رحم خدایا رحم ون پیوک ونکن یہ خدا یاد آ ہنگ تہ منگے تہ نا چھن یہ گھن ولو توتو بنو یکنت رحم باغس واغس کن نا دتن ڈونٹ دارت اوڑ چھ لگو ون بانڈے پورہ کن بارہمولہ کن سرہم کن کھڑم کن ڈونٹ تھوڑا بہت لوگمت توتو کورن یپر رحمے ولو خدایو کر سہل موہ ہا پریشانی مے ہا باسن دور ہیو کورن بہ نم نے یہ گاو گانس من ثانت مگر زندگی من چھ مے لکچار پان پیٹھ یت واو تو یت رود وچھمت خدایا سہل خدایا سہل کیا گوم کیا گوم تی پھات مے تی آزے چائم تھار آزے دوپ مے زرت از چھ قیامت کیا آ گوم تی لگے مے سا نوش نوش مین بچے کن سمر ان تپری زمین دوزی جانورو آس کھمت وار مز تپر چھ مگر مچھ آسان پھیران ہے میون خدایے بوزیا کیہ حادثہ یہ ہا پیش بہ کر امس پنس نیچس تیس خاندارنے تی یس لگے ون مے دور رات آسا موٹ دون مٹھ ہند سال اگر پتہ نام وام تہ کرا توتین ہا داج لگے ونت
یاد سید به پلاگی وندید آش تا آرام کرها نای بشست منچن وروان نسای پایت مکری جان موچ میا نوش نای یل ساین سیتندار یهای سیتندار تیتا ترات یا سیتندار چی آسی اگر میں پیسے ہوتا چار چنے لاتا چار میں سے دو چنے گھوڑے کھو کے لاتا گھوڑی پیر دکھاتا تو بڑا مزہ آتا بڑا مزہ آتا اگر میں پیسے ہوتا چار چنے لاتا چار میں سے دو چنے ہاتھی کھو کے لاتا ہاتھی بنتا ساتھی تو بڑا مزہ آتا بڑا مزہ آتا تای کیا گم پیروزو پیروزو نو آسیا چو گلا کارین گمز لگیا وندت گارس منزی تایار نو لگیا وندت آسیا چو لاتا منگلیش کر گمز تای خبر یوسا ناو تای زبان دی لگان بوز تای چشه پایز کمیس نشا کم کلام کرن تای میاجی تیز سوریلی آوازی تای میانی سوریلی آوازی تی چو گام گسن دیوان منش نای آزیم نگم کرن بوز تای نای چل لگیا وندت یور وش کس کات ونی امی وش ویاچن مشی چا وڑ بات کیا چیس لاغن ون نیرے چندر آی چندر وش کیا شت ون پھرستا سی پیو مت پیٹ بگا چا خوش آی چندر ہاٹ پھیل گئی آیاز با ییز بار زنان نوی تا ایز کن شیڑن اندرم چو بڑ تا ایچو وی ویاچن یورک یوت واو سی تا ای میحیوس لگی وندت تھاری سیت لگی وندت تا ای بای گئی آیاز خاتم میحی چلیاو لگی وندت نیرت زو ویتی وش چا مگووی کیا تای دادی تای چدکنای می گننای های تای چای می دام کروت گو یای چا دام تای باکن شورن کن دیزا نازر تیم کت کن چی گنن تای بیم نانی اوت چی تای تیمای چی ایمان پانین اولادن تیت کن گنناوان تای آدائی چی نای چی نچک پانین کارن مز مکلنی تای وان کتا گنگ چی میاسد تای چی نچک می دیمان ما همسانی هون تی گاتنای تای تیمای آسان تیتی اولاد تیم آسان لگی ونده تیتی اولاد یما سید گنده هاو نای آده چه چه ماجین خود باتر چک چه ماجین خود باتر چک نای لگی ونده دیمی سات باس چه چاز سید گنده جور پلیس نای میتی هاشو تاگن گنن نای لگی ونده چانی ماجین زگات چس کارن وش خون کشی گری که کسان تای لگی ونده امیس ماجینش نای آزی جاد بی همان بوستا یایش نایی تیم کلام نای لگی هم ونید چای پانه نانی چای زنده نای ایسی آسو تیت تتکوین گیدن چود با یک جای تری چاس نای لگی هم ونید چاین موش ساکی های زن سا شکس لدین تیمیس نا چای پایی کنید نای کام چاما سا کاران تای بیگ راوی می مشتی چا وانن نای چای که های گیدن یما لکنزن کچن سید حتای تیمان سید ایگوز گیدن یم امیر آسن تای چکای تای لگی که من سید نای چای امیر خاندن چای ساجو دارنگ سیٹی ریڈر پاپا کی پری سیلپی کوین وایس آرٹسٹ میک اپ آرٹسٹ نای چای ایم سن چک لگی ونید نیکی سنز کور چکای تای شو بک یمن سید گننس تای چای شو بک اسی ہیشن انہرشن کچن سید گننس یمن سید نای آزی وار گسن حتا ایسی چا امیر اس کے تای شو با یمن سید اسی گئی خاندانی تای دوپ میای دادی تای میای چا پای چکو چا امیر چک تای چکا گوڑ کام خراب تای چکو چا ہی ظلم چک اس پیٹ کرن تای میانی ماج ہوندائی اوستوات سال سا چا بڑ سا ہے کی برداشت کرد مگر چا چک می پیٹ ظلم کرن تای بے کسی امیر چک چا ہی چا انتای میں کان سوٹ ہی تای یا چم پانی موائی دل دارین تای یہ میں روحن کن تای بے کنن سا رازمہ تای تے تمہیں پانسائی جمعین پتہ انیم تات سور تای چا انتمائی کین ہائی تای دعا دائی چی کرن گورا چک وادو نیوان دپن چک داپل ان تای پتہ چی میون مول دیوان پانس سوی چکے امیر ہائی تای بے چک دپن اچھن گریب شوڑن سی گندن نائی شایتر کیا شکس انت گان چک امیس پانی ماجیش اگر مینیس پیروزنز دا آسیاک نائی نای چکایت وطیاک میں یتکن واپس چکایت کری حق میں انسلٹ نای لگیا وندیت یور چاس با اکای کتونا نور چاسن زیچا وانی مز یکو سارای ملی بگا چانی ماجیز نای یل ہشنا یتھاو نیک تیل کیا ہے چیسا کلاس کلاس چای کالچن دیون دوپ میا شاپی جانا اتا یود کیا ہے چھپت روشن چا چا جک ہمسائن ہوند تا
تہٕ تِمے چھِ گرِ تیٖژاہ شرارتھٕے چھےٚ تِمن. بیٚیہِ أمۍ پھیروز آمدنے بُلاوٕے یہِ غلام محمد عیٖز سالس, سُہ ما یی اکہِ دۄیہِ دُے تہٕ اگر أسۍ سُہ بوزِ مالنہِ تہِ ژٔج سُہ ہمساین ہُنٛد تہٕ سُہ کیازِ سونٛچہِ ہاے تہٕ ژےٚ بٔڑ بٔڑ چِک یہِ نے گوٚژھ پتہٕ کرُن. تِمن ہے چھےٚ ممی جی بیترِ گرِ شرارت تہٕ یہِ زن پنُن پان مےٚ, تِمو کۭژاہ بےٚ قدری کٔر مےٚ یا پٮ۪ٹھ, وۄتھِ وۄتھِ لگے گرٕ, ہمساین ہُنٛد نے گوٚژھ لگے یُن, گوٚوُے کیاہ ژےٚ, وۄتھِ گرٕ. تہٕ ناے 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 بہٕ نے یِمے گرٕ تہٕ أمۍ بٲے میانے کٔر مےٚ دۄہے بےٚ قدری تہٕ أمِس میانہِ کورِ شُبیانہٕ رۄپیس زٕ ہتھ آے تُہۍ ژٕے ون تہٕ یہِ چھِ مےٚ زیادٕ شرارت کھالان. اگرے مےٚ زیادٕ شرارت کھٔژٕس بہٕ نِمس حِصہٕ تٔمِس روشنس کُن دِ نظر, تٔمۍ نیوٗنے گرِکٮ۪ن حِصہٕ بہٕ تہِ ہا نِمس حِصہٕ, مےٚ ترنے تہٕ بہٕ آے ٲسٕس تنہٕ پٮ۪ٹھ ژھۄپہٕ کٔرِتھ. تہٕ حِصہٕ کٔہۍ چھُ سہل, حِصہٕ نِتھ ژٕ وٕنۍ, مگر یہِ چھِ آسان شرمہِ ہِنٛز لگے کتھ, وۄتھِ أسے گژھو لگے وٕنکٮ۪ن گرٕ. تہٕ ژےٚ پیی چھے آز کیُتھ زمانہٕ چھُ, تہٕ پتے آسنی پانسٕے تانہٕ رٹنہِ, وۄتھِ لگے وٕنکٮ۪ن گرٕ, ژےٚ پانسٕے چھے پاے آز کیاہ چھُ حالات سپدان, آز نہ چھِ بنان لگے کینٛہہ کرنے, وۄتھِ لگے أسے گژھو وٕنکٮ۪ن گرٕ, أسے کرو أسے ژٕدٕ بُچہِ لگے بیٚنہِ, أسے کرو اتھ لگے کتھِ گرِ مسلہٕ حل, وۄتھِ لگے وٕنکٮ۪ن, ژٕ کیازِ چھکھ پتہٕ یوٗت شرارت پانس کھالان, وۄتھِ وۄتھِ اتٮ۪ن. تہٕ ناے ناے شیٖراز بابی, تنہٕ پٮ۪ٹھے ٲسی بہٕ ژھۄپہٕ کٔرِتھ تہٕ مگر ژٕ سونٛچ یِموے پھٹرو میون دِل, تہٕ یۄس یہِ میٲنۍ کوٗر چھِ تہٕ أمِس کرِہن نے ناو برابرے گوٚو آخرت, یِم نے چھِ أمِس ناو تہِ کران, تہٕ بہٕ تہِ چھَس نہٕ اِنسان, کھر چھسے کھر, تہٕ مےٚ پھوٗٹ نے دِل ہاے, تہٕ یِمن نہ أمِس نہ چھِ میانہِ کورِ کانٛہہ رٹان, کانٛہہ چھُس نہٕ سنان, تہٕ یِمے کٔر مےٚ دۄہے دۄہے بےٚ قدری, تہٕ کیاہے مان بہٕ یِمن وٕنکٮ۪ن ہاے. تہٕ دوٚپ مےٚ یِہے گٔیے لگے میٲنۍ کٲم, تہٕ تنہٕ پٮ۪ٹھے ٲسٕس بہٕ کھوژان أمِس ممی جی, تہٕ سمے ٲس دِوان مےٚ أمِس سۭتۍ زیٖر کرنہٕ, بہٕ ٲسٕس پتہٕ پانے کھوژان, سۄے ٲس دپان اگر ژٕ أمِس کُن وٕچھکھ ییٚلہِ لگہِ پگہہ شِکس لدن ہِنٛدۍ, تہٕ تَوے ٲسٕس بہٕ أمِس کھوژان, ژےٚ پیی چھے سۄ کِژھ چھِ, سۄ دپہِ ہا پتہٕ لاسٹس ژے کوٚرتھس تہٕ ژے کوٚرتھس, تہٕ وۄتھِ وۄنۍ لگے میانہِ موٗجوٗب, وۄتھِ وۄنۍ تھٲے مےٚ عزت. تٔمۍ پھیروز صٲبن ٲے دوٚپ تھیٚکنٲیِتھ تٔمِس ممی جی, دوٚپنس یِہوے أنۍ تٔمِس یہِ شیٖراز, تہٕ وۄتھِ لگے وۄنۍ وٕنکٮ۪ن میانہِ موٗجوٗب, وۄتھِ وۄنۍ.